السلام علیکم ورحمۃ اللہ وبرکاتہ جناب ونکس غفار صوبن مقام اس وترہل منس بڈگام پہ تقریباً دہ وہ کلو میٹر تو غفار باب ام سن زائے دہ منانا 14 دسمبر یت منس یہ لک کافی یہ بنڈار ام سر کر یہ دون جائیں امس چیل تو اس کمال صوب تت ونکس ام سر انتظام کر چائے باقی وغیرہ وغیرہ یہ انتظام خطر کر تو یہ لوک واریا یہ تقریباً 10,000 لوک یت موقع پہ تو یہ غفار باب کیا ام سن شان کیا یہ واریا زین کہ اس تیزا پتہ کی مگر بوزن تل ون یہ کیا اس کرال تو یت مقام مزان تو ام سن خاطر یہ آسان آمت یہ بنا تو یہ واریا انتظام ام سن خاطر بیتی لوک دور دور پہ یہ تقریباً بیرو آرزار وترہل مقام بٹپور شلپور یت لوگ یور ام خطر زیارت کرنے یہ پرت وری 14 دسمبر منا میں یہاں کہنا چاہتا ہوں جو یہ غفار صاحب کا دن ہے یہ ایک بہت اچھا ایک عظیم دن ہے یہاں پہ لگ بھگ 4-5 ہزار لوگ آتے ہیں اور یہاں پہ ایک بہت اچھا میلہ بھی لگتا ہے یہاں کے لوگ اس کے بہت دیوانے ہیں یہاں یہ حض اس درویش یہ غفار صوب کمار یہ اس مے پتر پتر لہٰذا یہ اس آسان وڈر تھی بان تھی کران مگر نماز اس 5 وقت اس پڑھان مگر کڑان اس بیٹھ مز گاس زمین مز اس نہیں کڑان گاس کی پتہ گو یہ ات مز گو وار کار آج پگہ 14 دسمبر اہند دہ اد کیا 14 دسمبر اہد مزاج اس بڑھ نفیس نار اس آج مگر یہ ہے نا دشن کھوڑ کن مز گا صوب نہیں کڑت کھین کھین حرام ہری اس ہوں کہ اس کر پنی کام پہ ات مز یہ گو پہ تر ام کام اد کیا مرشد اس گس امس مول تہ پہ اس میرک صاحب تہ آ پہ اس امس خدا سن موہر یہ بابا بازین صاحب اد کیا اچھا 14 گفار صوب غفار صوب
نقل کرنک نقل کر آ تمہ دہ شہر کٹ دہ تر پنژہ کٹہ ہاتھ آسان یہ برابر ترہ کوینٹل ژتجی کوینٹل ماز آسان ماران اہندس دہس پہ ادک پانچ شن جائیں یہ بنڈار کر اہندس ناوس پہ اد آمے دہ آ برسو دہ اد تر پہ واج سار وایت ہر می پاک وائی بوس کر خس واج سار وایت جائی بیت وائی پاد سوئی سر وائی دار مدینہ وایت جائی بیت وائی پاد سوئی سر وائی دار مدینہ وائی مازاک وائی چشمو وائی چکن جدر وائی آز گنجی امت چھے وائی مازاک چشمو وائی چھک نندر وائی آز گنجی امت چھے وائی بتی سوز خسڈال وائی گچھت رودوم وائی یار مدینہ وائی بتی سوز خسڈال وائی گچھت رودوم یار مدینس آئی میان خدا تو رسول خدا یہ شوق ست وات یس نوق ست وات یہ پاس سون آل وچم تمنا بی کر سفری محمود آئی میان رسول خدا پنس عیالس ترا استقبال حقس ہمسائس ترا خدا رحمت پروردگار یت پھلی دے رحمت بہار پروردگار رحیم تھاؤ بارکار حیات نبی بکر سی رحمت نظر السلام علیکم دۄدٕ پتھرِ گارَس شوقل عالم ہٮ۪تھ اوسُس نہ پیٖر سُہ تَتہِ پٮ۪ٹھ ؤتھۍ دوٚپ یَتھ چوتر بالَس پٮ۪ٹھ اَتہِ ٲسۍ بَہَن ؤرۍ یَن پَتہٕ ییٚلہِ شوقل عالمَس دِژ نوٚمَن کُن نظر دوٚپنَس میٛٲنۍ نوٚم ژاٹھ چھِ گٔمٕتۍ برابر اچھا پنٛنِس کَمالَس پَتہٕ کیٛاہ سا وٲژٕنۍ أتی چوتر بالہٕ بٔنٛزٕ اَدٕ کیٛاہ ییٚمِس دوٚپُن ژےٚ چھُے ییٚتِنَس روزُن باقٕے باقٕیَن باقٕے جایَن رِشی صٲبُن بابا رِشی اچھا پوش کَر دَر رِش ٹھٮ۪نٛگَس پٮ۪ٹھ اَدٕ کیٛاہ پَتہٕ ووٚن أمِس مُرشِد پاگل بہٕ یہِ ہسا یِوان سُہ ٲسۍ نہٕ یِوان کیٚنٛہہ اَدٕ کیٛاہ رازن روزان یہِ گوٚو شوقل عالم سٕنٛز زیارت ییٚتنَس شوقل عالم سُنٛد خلیٖف ییٚتنَس آ رازن روزان بِذٲتی یہِ بابا بازدیٖن صٲب بابا تازدیٖن صٲب روزان کرٛٲڈ سُہ گوٚو یہِ گوٚو سون جَدِ پاک ییٚمہِ نوٚم أنۍمٕتۍ چھِ منٛزٕ باغن اَدٕ کیٛاہ آ أمِس چھِ یورٕ أنۍ تَمہِ ساتہٕ چھِ ٲسۍمٕتۍ کرٛالہٕ ییٚتہِ بَسکِنٛدار زٔمیٖندار پٔمیٖندار نہٕ کانٛہہ تٲفٕے نہٕ اَدٕ کیٛاہ اَسلامُ علیکُم وعلیکُم السلام تُہۍ چھُو ییٚتہِ روزان بہٕ حظ چھُس روزان تَتھ ناو کَماپوٗرا یور چھُس یِوان گژھان تۄہہِ کیٛاہ چھُو ناو مےٚ چھُ ناو عبدالسلام مَلا یَتھ کیٛاہ چھُ علاقَس ناو یَتھ چھِ وَنان مُقام مُقام یۄس یہِ زِیارت ییٚتہِ چھےٚ یِمَن ہُنٛد ناو کیٛاہ چھُ غفار صٲب غفار صٲب غفار کرٛال تہِ چھِس وَنان تہٕ اَسہِ چھِ کرٛال أسۍ چھِ وَنان غفار صٲب یِمَن کَر چھُ بوٚڑ دۄہ یِمَن چھُ بوٚڑ دۄہ بودوار رَنُن تہٕ برٛٮ۪سوار چھُ
Gaffar صٲبُن یۄس زیارت چھا ییٚتہِ کانٛہہ تیُتھ توٚبرُک یُس یَتھ لُکھ زیارت چھِ کَران؟ بۄدوار چھُ یَتھ شَب، تَمہِ دۄہ کیٛاہ چھُ راتَس آسان؟ تَمہِ دۄہ چھُ آسان گٮ۪وُن وٮ۪وُن ییٚتہِ راتَس چھُ گٮ۪وُن آسان. کَتٮ۪ن سُہ گٮ۪وُن کَتٮ۪ن چھُ لَگان؟ گٮ۪وُن چھُ لَگان أتھۍ نٮ۪برٕ کَنۍ تہِ أنٛدرٕ کَنۍ. اچھا أنٛدرٕ کَنۍ یَتھ زیارتَس منٛز. اچھا أنٛدرٕ کَنۍ تہِ لاگان تہٕ نٮ۪بر. یہِ کَر چھُ یِوان یہِ ڈیٹ؟ پنٛداہ شُراہ.